نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. آج سيس مطالع كران سورة النساء آيت نمبر أكت تروان زفر آيت نمبر أكت دوهرستان. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله تعالى سندي ناصر يساروي كود بود رحم كرن وول نهاية مهربان چو. يسألك أهل الكتاب اي نبي صلى الله عليه وسلم يم أهل الكتاب يعني يهود نس يهود شتاي پرسان أن تنزل عليهم كتابا مطالب استم کرن کہ کیا چون تتمن پر نازل کرن كتاب من السماء آسمان منز. فقط سألو موسى أكبر بلکہ حقیقت چیز حضرت موسیٰ علیہ السلام کر تمو سوال ام کھوت بٹ من ذالک ام کھوت بٹ فقالو پس یم ساتن تمو تمس فرمو ون ارن اللہ جہرا اے موسیٰ اس ہاون اللہ تعالیٰ نین پٹ فاخذت تم سائقہ پس رٹ تم تم سات ایک کڑک یا آسمانی عذابن بی ظلم ہم تہند امہ ظلمت نافرمانی ہند سب ثم تخذ العجل تم پت رٹ تمو وس پن معبود بنت من بعد ام پت ما جا اہم الاتہم البینات کہ یل زن تم نش آئے واضح روشن دلائل فعفونا عن ذلك بس ام پت کورس تم سات تم عفو تو درگزر و آتینا موسا بے کورس موسا علیہ السلام ستا سلطان مبینہ نن تو واضح اختیار و رفعنا فوقهم الطور بے کورس تم سات تم پٹ بلند کوہی طور تہ بمیسا کہ ہم تہند ام عہد پیمان خطر و قلنا لہم بے کرو اس تم تم سات حکم ادخل الباب سجدا کہ سب دی تو یت شہر کس درواز کن داخل سجدے ریز سر جھکاوت و قلنا لہم بے کرو اس تم حکم تم سات لا تعدو فی سبت کہ سبت کس قانون اس مز سبت کس معاملہ سن مکر زیادتی یا سبت قانون ما پھٹ رہے کہتے و اخذنا منهم ميثاقا غليظا بے رچو اس تم سات منش اک مضبوط عہد پیما فبما نقدهم ميثاقهم مگر تہند امی عہد شکنی ہند سب و کفرهم بآیات اللہ بے تہند بار بار اللہ تعالی سن آیاتن انکار کرنے کے سب و قتلهم الانبیاء بغیر حق بے امی سب یزن تمو انبیاء نا حق قتل کر و قولهم قلوبنا غلف بے امی سب کہ تم ٲسۍ ییٚمہِ ساتہٕ تِمن تبلیغ یا نصیحت یا کرنہٕ ون تِم ٲسۍ تورٕ ونان سٲنۍ دِل چھِ ٹھیٖک تہٕ محفوٗظ تہٕ گِلافہِ منٛز تہٕ امہِ سبہٕ سپہٕ تِمن پٮ۪ٹھ پھٹکار تہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ ذلت بل تبع اللہ علیہا بکفرہم بلکہِ کٔر اللہ تعالیٰ ہن یِہنٛدٮ۪ن دِلن پٮ۪ٹھ مۄہر یِہنٛدِ کُفرٕ کہِ سبہٕ فلا یؤمنون پس چھِنہٕ یِم ایمان انن وٲلۍ الا قلیلا سِوایہِ کم کینٛہہ و بکفرہم بیٚیہِ تِہنٛدِ امی کفر کِس پاداشس منٛز یا یِہنٛدِ کفر کہِ سبہٕ و قولِہِم علی مریم بیٚیہِ تِہنٛدِ مریم علیہ السلام سٕنٛز ذاتس پٮ۪ٹھ وننہٕ بہتان عظیٖما بوٚڑ بہتان تہٕ بوٚڑ الزام لاگٕنۍ کہِ سبہٕ و قولِہِم بیٚیہِ تِہنٛدِ ییٚمہِ وجہ وننہٕ کِنۍ انا قتل نل مسیحا عیسیٰ ابن مریم کہِ پٔزۍ پٲٹھۍ کوٚر اسہِ مسیح عیسیٰ ابن مریم قتل رسول اللہ یُس زن اللہ تعالیٰ سُنٛد رسول اوس وما قتل ہو حقیٖقت چھِ یِہوٚے کہِ یِمو یہوٗدو کوٚر نہٕ سُہ قتل وما صلبو ہو نہ کھولُکھ سُہ پھاسہِ کوٗٹسٕے پٮ۪ٹھ ولاکِن شُبہ لہم بٔلکہِ سپُد تِمن شک شُبہ یا تِم سپٕد شُبہاتن منٛز و ان الذین اختلفوا فیہ پٔزۍ پٲٹھۍ یِم لُکھ اتھ متعلق اختلاف کران چھِ لفی شک منہا تِم چھِ اتھ متعلق صرف شکس منٛز مالہم بہ من علم چھُنہٕ تِمن اتھ متعلق کانٛہہ واضح علم تہٕ ثبوٗتھا کینٛہہ تہِ اِلتِبا زوٚن بٔلکہِ تِم صرف زوٚن تہٕ وہمہٕ گُمانس پیروی کران وما قتلوا یقینا تہٕ بیٚیہِ چھِ حقیٖقت یہِ کہِ یقیٖنن کوٚر نہٕ تِمو سُہ قتل کینٛہہ تہِ بر رفع اللہ الیہ بلکہِ کھول سُہ یعنی عیسیٰ علیہ السلام اللہ تعالیٰ ہن پانس کُن وقان اللہ عزیٖزا تِکیازِ اللہ تعالیٰ چھُ غٲلب قوت وول تہِ حکیٖمہ بیٚیہِ چھُ سُہ حکمت وول و ام من اہل کِتاب بیٚیہِ چھُنہٕ اہل کِتابو منٛز کانٛہہ اکھا تہِ الا لیؤمن نبیہ یُس نہٕ تٔمِس پٮ۪ٹھ ایمان انہِ یا انان چھُ قبل موتہِ پننہِ موتہٕ برونٛٹھ و یوم القیامت یکون علیہم شہیدا تہٕ قیامتُک دۄہ آسہِ سُے یعنی عیسیٰ علیہ السلام یِمن پٮ۪ٹھ گواہ فبِ ظلم من الذین ہادوا پس یہوٗدن ہِنٛدِ مُسلسل نافرمٲنی ہِنٛدِ سبہٕ حرم نہ علیہم طیبات کٔرۍ اَسہِ واریاہ پاکیز چیٖز حلال چیٖز تِمن پٮ۪ٹھ حرام اُہلت لہم یِم زن تِمن پٮ۪ٹھ حلال ٲسۍ سپدیمٕتۍ وبہِ سدِہِم انصبی اللہ بیٚیہِ تِہنٛدِ اللہ تعالیٰ سٕنٛز وتہِ نِش باقین تہِ رُکاونہٕ کہِ سبہٕ
كثيره واريه واخذهم الربا بيتين سود كانت راتني كسب وقد نهوا عنه يلزن تمن سود خيرنش منع هو سامت كارن واكلهم اموال الناس بيتين باقي لوكن اموال كانت هرب كارن بالباطل باطل طريقه واتدنا للكافرين منهم بيشوش تمامز منكرين حقا هن قد تياري ثومت عذابا علیما اك دردناك عذاب لكن راسخون في العلم مگر يمزن تمن راسخون في العلم منهم مگر اتسيت يمزن تمامز علم وثاون بولچ علم اسمز راسخ والمؤمنون بيمزن ايمان بولچ يؤمنون بما انزل اليك تيمچ اني بيصل الله صلى الله عليه وسلم تحت ايمان انان يا انن بول يكيسا تحكو نازل سبت وما انزل من قبلك بتحت برت ايمان يزن تحي برون يا محمد صلى الله عليه وسلم نازل سبت والمقيم من الصلاة بيشتم نماز قائم ثوان والمؤتون الزكاة بيش زكاة ادا کرن والمؤمنون بالله واليوم الاخر بيشتم ايمان انان الله تعالى سبت اخرت كز دوحس برت أولئك سنؤتيهم أجرا عظيما يما يستملك يما نزل أن قريب أس دمو ضرور توتو بور أجر تو يشو يما آياتهم معني أس كرب كوشش يما آياتهم معني زانوش آه تش زانون يما أس كن يما ابتداء آياتهم من زيست وزح ابتداء پرانش احكامات قرآني يما تش سورة البقرة روشن مز مطالع کرن يات من أس بور كي يهود يما سادن حضرت موسى عليه السلام بني اسرائيل ان كن نبي بني تاو رسول بني تاو ام پتمن اصلاح كرن تندن تندن عقيده اس بگڑی امت الله تعالی سن عبادت نس سيستم عبادت نس منحرف سب دي امت تمز غلط کامن مز دنیا پرست مال پرست زر پرستی مز مبتلا گمت تمن كرن اصلاح احوال تند ایمان اس كرن تجدید رہنمائی رہبری كرن پت حضرت موسى عليه السلام نے بچیو تم فرعون سن جبر قہر نش فرعون کو تہن نظرن بروٹ کنی گھر کی آب سمندر اس مز رسوا تے ذلیل سپدت تو بنی اسرائیلی مسلمان بچے محفوظ رود ام پت تر اپور سہارا سینس مز تم پت کورنک اللہ تعالی عطا شام فلسطینس مز اقتدار تے حکومت تو یم یس بنی اسرائیل تاریخ مگر تم پت سہارا سین کے سفر دوران وچ سورہ البقرہ مز کت نعمت کر اللہ تعالی تمن پٹ عطا یعنی تمن پٹ سپز نعمت ہن بارش من تو سلوا آسمانی رزق تشک سہل تس ریگستانی علاقن مز آب مسلسل انتظام تہ تو تمہ پتہ باقی نعمت یم ابرک سائی تہ تو باقی چیز سپد ات سفرس مز تم حاصل مگر ام پت رود تم حضرت عیسیٰ موسیٰ علیہ السلام دل دکھاوان تہذ گھر حاضری مز تہ نافرمانی کران ام پت یم سات حضرت صلی اللہ علیہ وسلم وقت ووت مدینہ منورس مز تین یہود تمو ہت امی قسمک اعتراض حضرت صلی اللہ علیہ وسلم تہ کران سوالن پہ سوال سوال ہن مطلب اس اگر تھی جواب دیو تیل اس ایمان تیز وارن سو اکثر سوالن اس تمہ جواب ملان مگر تمہ پتہ اس بے منحرف سپدان معزن ہن کر مطالبہ امہ مطابق اس ونان اے محمد صلی اللہ علیہ وسلم اس اگر تھی معزہ اسو انا ایمان ونان اس تھی مگر اگر معزہ وچھان تہ تمہ پتہ انہ ایمان تمہ پتہ ونان چھ جو چھ سحر یہ چھ نظر دوک یہ آئیو تہ تہن نظر بند کر غرض امہ طریقہ اعتراض اس تم حضرت صلی اللہ علیہ وسلم پہ کران تو ابتدا مز تمچی نشاندہی وہاں کر کہ اے نبی صلی اللہ علیہ وسلم یس الک اہل الکتاب یم اہل کتاب تہ سوال کران پرسان مطالبہ کران ان تنزل علیہم کتاب من السماء زی کرتے تو تمن پہ آسمان پہ کتابہ نازل یعنی یم اس یہود اس کن سات اعتراض کران تمن اک لیڈر اس کعب بن اشرف زن یہودی بوڑ عالم اس تم سز وننس پہ اس یہود یا پان تو اس کن سات پرسان اے محمد صلی اللہ علیہ وسلم سو چک ونان یت ما حضرت موسیٰ علیہ السلام اللہ تعالی رسول اس تھے پہنچوس بوتے تیلے حضرت موسیٰ علیہ السلام اس پہ تحریری احکامات آئے احکام اشرہ یم زن ونان ببلکل ورڈن مز 10 کمانڈمنٹس میل تمن آسمان پہ تحریری طور سو تان تک آسمانی کتابہ مقصد اس اگر تہ کتاب آسمانی حاصل گھس تحریری طور تیل کیا انن تم ایمان تو ات کرن تم اعتراض تعدد قرآن شریف ون بچو کت لاجک تو جواب کت دتن کہ مطلب اس قرآن شریف کے ماننو کہ اے یہودو تو عیسائیو یہودو تو چھو حضرت محمد عربی صلی اللہ علیہ وسلم ام قسمک سوال کران کہ اس پیٹھ کتھ نازل کانہ کتابا تیل انو اسے پیٹھ ایمان گو ٹھیک گو آسمان پیٹھ اگر تحریری کتابی تیل چھو تو ایمان انن ول تھی ونتو تیل اک کت حضرت موسیٰ علیہ السلام میج نا آسمانی تحریر تمس میج نا لکھت احکامات احکام اشرہ یا 10 کمانڈمنٹس تو تمہ سات کیاز کرو تمس انکار
تٔمِس سۭتۍ تُہۍ ییٚمہِ ساتہٕ سُہ آو تِم احکامات ہیٚتھ تہِ تَمہِ ساتہٕ ووٚنوُس تۄہہِ یورٕ تٔمۍ ووٚنُکھ خۄدایَن کوٚر مےٚ سۭتۍ کَلام، مےٚ کوٚر خۄداے سۭتۍ کَلام، مےٚ دِتۍ تِم تعلیٖمات، یورٕ ووٚنوُس لَنو مِنا لَگا ہتا نَر اللہ جہرا، یعنی مُطالبَس پٮ۪ٹھ مُطالبہٕ کہِ اے موسیٰ أسۍ اَنو چانہِ کَتھِ پٮ۪ٹھ یقیٖن، اَسہِ کیٛاہ پَتہ چھِ ژےٚ کوٚرتھا پٔزۍ پٲٹھۍ خۄداے سۭتۍ کَلام کِنہٕ بیٚیہِ کٲنٛسہِ سۭتۍ، أسۍ اَنو نہٕ ژےٚ پٮ۪ٹھ یقیٖن تہٕ ایمان یوٚتام أسۍ خۄدا پنٛنیو چشمو وٕچھُن. تہٕ اِسلیے آیہِ یِمَن آیاتَن منٛز حضرت صلی اللہ علیہ وسلم تسلی دِنہٕ، اے نبی صلی اللہ علیہ وسلم، اگر یِم یہوٗد تۄہہِ پٮ۪ٹھ اَمہِ قٕسمٕکۍ تۄہہِ سوال بےہوٗد سوال کَران چھِ، تۄہہِ نوزٕ بِللہ لاجواب کَرنٕچ کوٗشِش کَران چھِ، تُہۍ مہ سپدِو رٔنجیٖدٕ، تُہۍ مہ سپدِو فِکِر منٛد. یِمو کوٚر حضرت موسیٰ علیہ السلامَس سۭتی سوال، تٔمۍ حالانکہِ ہٲو یِم چیٖز یِم معجزات تہِ وٕچھِکھ، تَمہِ پَتہٕ تہِ تٔمۍ سٕنٛز گَرٕ حٲضِر منٛز روٚٹُکھ گَرا ووٚژھ پَنُن معبوٗد. حضرت موسیٰ علیہ السلام گوٚو ژتجِہَن رٲژَن ہِنٛدِ خٲطرٕ مُلاقات اللہ تعالیٰ سٕنٛدِ کوہ طورَس پٮ۪ٹھ، یورٕ کوٚرُکھ شِرک. تہٕ حضرت موسیٰ علیہ السلام اوس ہم کلٲمی خٲطرٕ گژھان اللہ تعالیٰ سٕنٛز، واپَس احکامات ہٮ۪تھ یِوان، تٔمِس ٲسۍ وَنان کہِ اَسہِ کِتھ پٲٹھۍ کَرو یقیٖن یوٚتام خۄدا اَسہِ پَنٕنۍ چشمہٕ وٕچھُن ژےٚ سۭتۍ کَتھ کَران. نوزٕ بِللہ مِن ذٰلِک، اَمہِ قٕسمُک اعتراض. اِسلیے آو وَننہٕ یَس اَلُک اہلُ الکِتاب، اے نبی صلی اللہ علیہ وسلم، یِم اہلِ کِتاب مُراد ہیوٚتُس یہوٗد تُہۍ سوال کَران، اَن تُہ نزلہ علیہم کِتابن مِنَ السما، زِ تُہۍ کٔرۍتو تِمَن پٮ۪ٹھ اَکھ کِتابا نٲزِل آسمان پٮ۪ٹھ، یعنی تِمَن پٮ۪ٹھ گٔژھ آسمان پٮ۪ٹھٕے وَسٕنۍ کانٛہہ کِتابا. اَمہِ پَتہٕ یِوان حضرت صلی اللہ علیہ وسلم فرمان، تُہۍ مہ ہیٚیِو فِکِر، فقط سَلوٗ موسیٰ اکبر مِن ذٰلِک، موسیٰ علیہ السلامَس ییٚمِس یِم پَنُن نبی تہٕ رہبر مانان چھِ تٔمِس کٔر یِمو اَمہِ کھۄتہٕ بٔڑۍ سوال. فقالو، بَس ووٚنُکھ نہ تٔمِس ییٚمہِ ساتہٕ تٔمۍ تہِ ووٚنُکھ خۄدایَن کوٚر مےٚ سۭتۍ کَلام یا خۄدایَن دِتۍ مےٚ احکامات، فقالو تٔمِس موسیٰ علیہ السلامَس فرموُکھ نہ تَمہِ ساتہٕ سارا سیٖنا کِس سفرَس دوران کہِ اَرِن اللہ جہرتَن، کہِ اَسہِ ہاوُن گۄڈٕ خۄدا سُہ نٔنۍ پٲٹھۍ کَلام کَران توٚتام أسۍ یقیٖن کَروے نہٕ کینٛہہ تہِ. فَقزت ہُمہٕ سا آیکت وِ ظُلم، بَس تَمہِ ساتہٕ رٔٹۍ یِم بنی اسرایلی اللہ تعالیٰ ہَن کَمہِ سۭتۍ آسمٲنی کَڑک تہٕ آسمٲنی عذاب سَپُد اَمہِ نافرمٲنی تہِ حضرت موسیٰ سٕنٛدِ دِل دُکھانہٕ کہِ سبب. سُمہ تخزُل اِزلہ مِم بادِ، اَمہِ پَتہٕ روٚٹ تِمو ووٚژھ تہِ بَنووُکھ معبوٗد، مِم بادِ ما جا اَتھُم البینات، ییٚمہِ ساتہٕ زَن تِمو یہوٗدو واضح نِشٲنی ییٚتٮ۪ن تِمَن کُن آیہِ. تَمہِ پَتہٕ حضرت موسیٰ سٕنٛز گَرٕ حاضِر یِمَن ژتجِہَن رٲژَن ہِنٛدۍ مُلاقات خٲطرٕ گژھنہٕ وقتہٕ تِہنٛزِ گَرٕ حٲضِر منٛز روٚٹُکھ ووٚژھ پَنُن معبوٗد کہِ اے نبی صلی اللہ علیہ وسلم، تُہۍ ما یِیِو مت فِکِر، سب ما سپدِو رٔنجیٖدٕ فِکِر منٛدی ہِنٛدِ خٲطرٕ. یِمو چھِ پَنٕنۍ اَمبِیَن سۭتۍ اَمہِ کھۄتہٕ بدتر کوٚرمُت، حضرت موسیٰ ٲس یِم مانان ساروی کھۄتہٕ تھوٚد بوٚڑ، تٔمِس سۭتۍ وٕچھو کیٛاہ کوٚرُکھ. سُہ مت تخصُر اِسلٲمی بادِ ما جا اَتھُم البینات، یِمو روٚٹ نَنہِ نِشانہِ واضح دَلایل یِنہٕ پَتہٕ تہِ ووٚژھ پَنُن معبوٗد بٔنِتھ. فَعفَو نہٕ اَنزالِک، اَمہِ پَتہٕ تہِ کَریو أسۍ تِمَن معاف، مگر تِمو تُل نہٕ تَمہِ معٲفی ہُنٛد تہِ فٲیدٕ کینٛہہ تہِ. وَ آتَے نہ موسیٰ سُلطانہ مُبیٖنا، بیٚیہِ کوٚر اَسہِ موسیٰ علیہ السلام عطا واضح اِختیار، سُہ اوس نہٕ صرف پیغمبرٕے یوت رسولٕے یوت بٔلکہِ حُکُمران تہِ، تٔمۍ سٕنٛدِ ذٔریعہِ میٖج رحبت رہنما تہِ، تٔمۍ سٕنٛدِ ذٔریعہِ میٖج یِمَن فِرعون سٕنٛدِ ظُلمہٕ نِش آزٲدی، تہٕ اَمہِ پَتہٕ ہیوٚک تِمو سہرا سیٖنَس منٛز آزٲدی سان سفر کٔرِتھ. تٔمۍ سٕنٛدِ رہنما منٛز گٔے تِم روانہٕ پَتہٕ شام تہٕ فلسطیٖن کُن، ییٚتہِ زَن تِمَن پَتہٕ حکوٗمت اِقتِدار تہِ حٲصِل سَپُد بنی اسرایلَن. وَرَفعنا فوقَهُمُ الطُّورَ بِمِيثاقِهِم، بیٚیہِ کَریو نہٕ أسۍ تِمَن پٮ۪ٹھ کوہِ طور تہِ بُلنٛد تِہنٛدِ عہدٕ پیمان کہِ سبہٕ. یہِ تہِ چھُ سورہ البقرَس منٛز وضاحت سَپدیومُت، ییٚمہِ ساتہٕ بنی اسرایلو حضرت موسیٰ علیہ السلامَس پٮ۪ٹھ اعتراض کوٚر، اے موسیٰ أسۍ کِتھ پٲٹھۍ کَرو ژےٚ پٮ۪ٹھ یقیٖن کہِ ژےٚ کوٚرُتھ اللہ تعالیٰ سُنٛد کلام، اَمہِ پَتہٕ کٔرۍ مُنتخب حضرت موسیٰ علیہ السلامَن بنی اسرایلو منٛز 70 نُمایِنٛدٕ، تَمہِ پَتہٕ گٔے کوہِ طور کِس دامنَس پٮ۪ٹھ، تہٕ اَمہِ پَتہٕ کیٛاہ سَپُد حضرت موسیٰ برونٛٹھ کَنہِ یِمَن 70 افرادَن برونٛٹھ کَنہِ زِ کوہِ طور ہِلیو، اَمہِ طٔریٖقہٕ زَن تہِ سایوان ہیوٗ لَٹکیو یِمَن پٮ۪ٹھ، یعنی یِمَن یہِ تصوُر دِنہٕ خٲطرٕ زِ اللہ تعالیٰ سُنٛد جلال چھُ، حضرت موسیٰ چھُ اللہ تعالیٰ سۭتۍ ہم کلام، حضرت موسیٰ چھُ پوٚز صحیح نبی، یہِ اوس اَکھ معجزٲتی طور. یہِ وُچھ یوٗتاہ وٕچھِتھ تہِ روٗدۍ تِم توتہِ پَتہٕ بیٚیہِ اعتراض کَران، دِل دُکھاوان، تہٕ ییٚتِنَس یِوان تٔتھۍ کُن اِشارٕ کَرنہٕ. وَرَفعنا فوقَهُمُ الطُّورَ بِمِيثاقِهِم، بیٚیہِ کوٚر اَسہِ تِمَن پٮ۪ٹھ تِہنٛدِ عہدٕ پیمان کہِ خٲطرٕ تِمَن پٮ۪ٹھ کوہِ طور تہِ بُلنٛد. وَقُلنا لَهُمُ ادْخُلُوا الْبَابَ سُجَّدًا، بیٚیہِ ییٚمہِ ساتہٕ أسۍ سہرا سیٖنا کِس سفرَس دوران تِم أکِس جایہِ وٲتۍ، تَمہِ پَتہٕ کَریوکھ آرزوٗ بنی اسرایل، اے موسیٰ أسۍ اَژو کُنہِ شَہرَس منٛز، اَسہِ سَپدَن تَتہِ چھِ نعمتہٕ حٲصِل. حضرت موسیٰ علیہ السلامَن فرموُکھ أسۍ گٔژھِو بُتھِ یِیِو تُہۍ اَکھ شَہر، سَپدِو تَتھ منٛز داخل، مگر تکبر تہٕ گھمنٛڈ سان ٲسۍ زیو نہٕ تور، بٔلکہِ عِجِز اِنکسر سر جُکٲوِو تہٕ اللہ تعالیٰ سُنٛد شُکُر گُزار بنٛدٕ بٔنِتھ ٲسۍ زیو تور، تہٕ تٔتھۍ مُتعلِق اِشارٕ. مگر پَتہٕ ییٚمہِ ساتہٕ تِم بنی اسرایل تور داخل سَپٕدۍ، تِمو کوٚر تَتہِ جبرٕ قہر، ظُلمہٕ سِتَم، تکبر تہٕ گھمنٛڈ سان ژایہِ،
تہٕ ییٚتنَس تٔتھۍ کُن اِشارٕ وکُل نہ لحمد کُل بابس سُجدا. بیٚیہِ کَریو اَسہِ تِمن حُکُم کہِ سپدِو تُہۍ اَتھ شہرس منٛز داخل سٔزِر تہِ ٲسۍ سپدِتھ وکُل نہ لحم لا تعدو فی سبت. بیٚیہِ کَریو اَسہِ تِمن حُکُم یہِ نہٕ سپتہٕ کِس معاملس منٛز زیادٕ تہِ کٔرِو. یعنی زَن بنی اسرایلن منٛز حضرت موسیٰ سٕنٛز قانوٗنس منٛز شریعتس منٛز سبت یعنی بٹوارِ ہُنٛد قانوٗن اوس کہِ بٹوارِ دۄہ گژھِ نہٕ عبادت بغٲر کانٛہہ کٲم یِنۍ کَرٕنۍ، نہ تجارت، نہ صنعت حرفت، نہ کانٛہہ شِکار، نہ کانٛہہ چیٖز. مگر تِمو بنی اسرایلی یہوٗدو کوٚر اتھ قانوٗنس تحس نحس یُس زن اسہِ البقرس منٛز پوٚر. تمہِ پتہٕ سپُد تِمن حُکُم کوٗنو کِردتن خاصین، تۄہہِ پھُٹرووُ یہِ سبتہٕ قانوٗن، تِمن بٔنِو تُہۍ پٔنٛزۍ ملامت زد. وۄنۍ اکھ حظ نہ مِن ہُم میٖساکن گلیٖزا. بیٚیہِ رچو نہٕ أسۍ تِمن نِش مضبوٗط عہدٕ پیما، مگر یِمو کوٚر تتھ تہِ عہد شِکنی. فبیما نقدی میٖساک ہُم بس، یُس زن تِمو بنی اسرٲیلی یِموٕے یہوٗدو حضرت موسیٰ علیہ السلامس سۭتۍ بار بار عہدٕ پیما کٔرِتھ تہِ تِم عہدٕ پھٕٹرٲو تمی سبہٕ. وقوٗفرِم بے آیات اللہ، بیٚیہِ یُس زن تِم بار بار روٗدۍ اللہ تعالیٰ سٕنٛدۍ آیاتن معجزاتن احکاماتن اِنکار کران. وۄنۍ قتل ہُمُل امبیا بے کَرِ حق، بیٚیہِ یُس زن تِہُنٛد ؤتیٖرٕے روٗد کۭتیاہ امبیا کٔرۍ یِمو نا حق قتل. یِم چھِ مِثال چھِ حضرت زکریا، حضرت یحیٰ تہٕ یا حضرت عیسیٰ علیہ السلامس خلاف اقدامہِ قتل، تٔمِس پھٲسۍ دِنٕچ کوٗشِش مُنظم سازِش. یہِ اوس نہ یِہُنٛدُے طٔریٖقہٕ. امہِ پتہٕ اگر نصیحت ٲسٕکھ یِوان کرنہٕ، تمہِ پتہٕ ٲسۍ وَنان وکاولِہِم قلوٗبنا گُلف. امہِ پتہٕ ٲسۍ وَنان اَسہِ چھِنہٕ نصیحت ضوٚرتھ، سٲنۍ دِل چھِ محفوٗظ، اَسہِ چھُ سٮ۪ٹھاہ ہِدایت، اَسہِ نَوِ کِتابہِ ہِنٛز، نٔوِس نبی سٕنٛز، نٔوِس رسوٗل سٕنٛز، نَوِ رہنما ہٕنٛز کانٛہہ ضروٗرت چھَنہٕ کینٛہہ تہِ. اللہ تعالیٰ فرمان بل تبا اللہ علیہ بکفرہم، مگر اللہ تعالیٰ ہنٕے کوٚر یِمن پٮ۪ٹھ مۄہر، یِہنٛدٮ۪ن دِلن پٮ۪ٹھ مۄہر، یِم کٔرِنۍ ہِدایتہِ نِش محروٗم. بِکُفرِہِم، یِہنٛدِ امہِ کُفرٕ تہٕ اِنکار کہِ سبہٕ، یُس زن یِمو حضرت موسیٰ سۭتۍ کوٚر، حضرت موسیٰ علیہ السلامس پتہٕ یِنہٕ والٮ۪ن باقٕے ایمبیَن سۭتۍ، یِم زن تِمن أکِس خۄداے سٕنٛز بندگی تہٕ بیٚیہِ یتھ دُنیاہس منٛز صحیح تہٕ نیکو کار زندگی گُزارنٕچ تلقیٖن ٲسۍ کران. فلا یومیٖنُنا، بس چھِنہٕ یِم ایمان انن وٲلۍ الا کلیٖلا، سِواے کم کینٛہہ. اَمہِ پتہٕ چھِ بٔڑ کَتھ یِوان بیٛاکھ کَرنہٕ، بیان کَرنہٕ، وَبِکُفرِہِم، بیٚیہِ یِہِنٛدِ یِمنٕے یہوٗدَن ہِنٛدِ مُسلسل اِنکار کہِ سبہٕ. وَقاولِہِم علا مریم بُہتان عظیٖما، یوٚتنَس تام بَتدریٖج وٲتۍ، گۄڈٕنٮ۪تھ حضرت موسیٰ سۭتۍ کوٚرُکھ اِنکار، تٔمۍ سُنٛد دِل دُکھووُکھ، تٔمۍ سٕنٛز گَرِ حضرِ منٛز ٲسۍ بُتَن ہٕنٛز عبادت تہٕ ؤژھ سٕنٛز عبادت کَران، تٔمِس پٮ۪ٹھ کوٚرُکھ شک تٔمۍ سٕنٛز دیانتَس پٮ۪ٹھ. حضرت موسیٰ علیہ السلام سٕنٛدِ وفات پتہٕ یِم اَمبیا آیہِ، تِمن سۭتۍ کوٚرُکھ یہِ حال، واریاہ نبی کٔرِکھ قتل، واریاہ کٔرِکھ جِلایہِ وَتھَن، تہٕ اَمہِ پتہٕ کٔرِکھ ناحق تِمن پٮ۪ٹھ ظُلمہٕ سِتم. تہٕ تَمہِ پتہٕ ٲخٕر ییٚمہِ ساتہٕ حضرت عیسیٰ سٕنٛدِ بیستُک وقت ووت، یِم ٲسۍ تِم یہوٗد یِمو زَن حضرت مریمَس پٮ۪ٹھ تہِ ہاں سُہ تہمت لٲج، ییٚمہِ ساتہٕ تٔمِس اللہ تعالیٰ ہَن سۄ ژٲر مُنتخب کٔر، تَمہِ پتہٕ بغٲر خانٛدر یا بغٲر خانٛدار تٔمِس اولاد آو دِنہٕ حضرت عیسیٰ علیہ السلام سٕنٛز صوٗرتَس منٛز. تَمہِ ساتہٕ کیٛاہ گوٚو، یِمَے یہوٗد ٲسۍ یِم زَن یروشلمَس منٛز فلسطیٖنَس منٛز روزان ٲسۍ ییٚمہِ ساتہٕ حضرت عیسیٰ سُنٛد ظہوٗر سَپُد، یِم ٲسۍ تِمَے یِمَن زَن حضرت عیسیٰ حضرت مریم سٕنٛدِس عزت تہٕ ناموٗس داغدار کَرنٕچ کوٗشِش کٔر، تِمَن اِلزام تَرٲشی. کُس اِلزام تَرٲشی کٔر؟ یُس زیوِ پٮ۪ٹھ اَنُن مُشکِل چھُ. یَتھ حدس تام اِشارَے دِمہٕ بہٕ کہِ تِمو کوٚر حضرت مریمَس پٮ۪ٹھ اِلزام، دَرس نوز بِللہ خاکم بدن، خاکم بدن، اللہ تعالیٰ تھٲونَس محفوٗظ. یِمو کَتھو نِش اِلزام دِتُکھ حضرت مریمَس کہِ دَرسل چھِ حضرت مریمَس أکِس رومَن مُنکِر سِپہَس سۭتۍ ناجٲیِز تعلُقات، ییٚمیُک نٔتیٖج سَپُد حضرت عیسیٰ سَپُد مٲلۍ سٕنٛدِ بغٲر پٲدٕ. نوز بِللہ مِن تعلق، اللہ تعالیٰ رٔچھِن اَسہِ. یہِ چھِ یِم تِمنٕے شوٗبان تِمنٕے، تہٕ آز یِمَے یہوٗد تہٕ عیٖسٲے اِکوَٹ رٔلِتھ، انداز کٔرِو تُہۍ، انداز کٔرِو کوتاہ چھُ تاریخُک اَکھ بوٚڑ المیہ. تہٕ ییٚتنَس یِوان وَننہٕ وَبہِ کُفرِہِم، بیٚیہِ یِمَن یہوٗدَن ہِنٛدِ مُسلسل اِنکار کہِ سبہٕ، وَقاولِہِم علا مریم بُہتان عظیٖما، بیٚیہِ حضرت مریمَس پٮ۪ٹھ یُتھ بوٚڑ بہتان تہٕ اِلزام اَپُز ہانٛس لاگٕنۍ، تٔمی کٔرۍ یِم ذٔلیٖل خار، تہٕ اللہ تعالیٰ بخش نہٕ تِمَن یہِ گۄناہ. بخشہِ کِتھ پٲٹھۍ أکِس دُنیاہچہِ عظیٖم تٔریٖن خاتوٗن، عظیٖم تٔریٖن یۄس اللہ تعالیٰ ہَن مُنتخب کٔر، حضرت مریم پاک باز خاتوٗن، ییٚمہِ سُنٛد تذکِر قۄرانِ شریٖفَس منٛز عزت احترام سپدان، ییٚمہِ سُنٛد عزت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ کران، یِہُنٛد أمِس مریم ہُنٛد عزت اَسہِ پٮ۪ٹھ لٲزِم چھُ، سانہِ ایٖمانُک جُز چھُ، یُس زَن اَمہِ قٕسمٕچ پاک باز خاتوٗن سُہ تٔمِس تہِ بخوش نہٕ مےٚ یہوٗدو کیٚنٛہہ تہِ. اَمہِ پَتہٕ لٲجِکھ تٔمِس پٮ۪ٹھ بہتان تہٕ ہانٛژ، تہٕ اَمہِ سبہٕ تہِ سپٕز یِمن ذِلت، تہِ چھُ مُراد ییٚتِنَس. وَقاولی ہِم، اَمہِ پَتہٕ ٲخرَس پٮ۪ٹھ یِہُنٛد یہِ اَمہِ وَننہٕ یہوٗدَن ہِنٛدۍ اَمہِ وَننہٕ کہِ سبہٕ، یہِ نہ قتل مسیح عیسیٰ ابن مریم، کہِ پٔزۍ پٲٹھۍ کوٚر اَسہِ مسیح عیسیٰ ابن مریم قتل، یا پھٲس دِژ تٔمِس رسول اللہ یُس زَن حقیٖقت اوس اللہ تعالیٰ سُنٛد رسول. مگر قۄران شریٖف وَنان وَما قتل ہُہ، یِمو کوٚر نہٕ سُہ قتل، وَما صلب ہُہ، نہ کھولُکھ سُہ پھانسی، ولاکِن شُبہ لَہُم، بٔلکہِ گوٚو یِمَن شک شُبہات، یِم پیٚیہِ شکن شُبہاتن منٛز.
دِشا قۄران چھِ وٕچھ اکھ بٔڑ حقیٖقت سُنٛد بیان کَران چھِ کیٹَگورِک زِ تِمو یہوٗدو کوٚر نہٕ سُہ قتل نہ کھولُکھ پھانسی بٔلکہِ کوٚر ٲخرَس پٮ۪ٹھ وَما قتلوٗ یقیٖنا یقیٖنَن ہیوٚک نہٕ یہوٗدو حضرت عیسیٰ علیہ السلام قتل کٔرِتھ کینٛہہ تہِ نہ پھانسہِ کھٲلِتھ تہٕ اَتِنَس تہِ زانُن کہِ یہِ اوس یہوٗدَن پٮ۪ٹھ اَکھ یَتھ زَن وَنان چھِ أسۍ انٛگریٖزِ منٛز اِٹ واز لاسٹ نیل اِن دِیَر کافِن یعنی تِہنٛدِس توبوٗدَس اوس یہِ ٲخری چُل یُس نہٕ اللہ تعالیٰ بخش تہٕ اَمہِ پَتہٕ ذٔلیٖل خار صبر یہوٗدی دُنیاہَس منٛز تِتر بِتر تہٕ مُنتشر گٔژھِتھ تِکیٛازِ حضرت مریمَس پٮ۪ٹھ پاک باز خاتوٗن پٮ۪ٹھ پاک دامنی پٮ۪ٹھ تٔمۍ سُنٛد ہانس لاگُن سۄ داغدار بَناونٕچ کوٗشِش کَرٕنۍ تہٕ حضرت عیسیٰ علیہ السلامَن ییٚمہِ ساتہٕ نبوتُک اعلان کوٚر اَمہِ پَتہٕ ووٚننَکھ اے یہوٗدو بہٕ چھُس حضرت موسیٰ سُنٛد دیٖن تۄہہِ تام واتناوان آز سرناو کٔرِو أکِس خۄداے سٕنٛز بندگی ترٛٲیِو سوٗد خٲری ترٛٲیِو اُریانہِ تہٕ برٛہنگی ترٛٲیِو غلط کامہِ تہٕ حق تلفی تہٕ حقوٗق اکھ أکۍ سُنٛد ژَلب کَرُن ترٛٲیِو پٔکِو حضرت موسیٰ سٕنٛدِس دیٖنَس پٮ۪ٹھ یُس میون دیٖن تہِ چھُ تہٕ پٔکِو أکِس خۄداے سٕنٛدِس دیٖنَس تہٕ طٔریٖقَس پٮ۪ٹھ یی اوس حضرت موسیٰ علیہ عیسیٰ علیہ السلام سٕنٛز تعلیٖم مگر یِمو یہوٗدو کیٛاہ کوٚر یِمو کوٚر نہٕ تٔمۍ سٕنٛز نبوت تسلیٖم کینٛہہ تہِ تیُتُے یوت نہٕ اِنکار کوٚرُکھ بٔلکہِ حضرت عیسیٰ علیہ السلامَس خِلاف سپٕدۍ تِم مُنظم اَمہِ پَتہٕ یوٚژھُکھ نوز بِلا تٔمۍ سُنٛد نامہٕ نِشان مِٹھاوُن تَمہِ ساتہٕ حالاتَن مُتعلِق گژھِ اَکھ زٕ کَتھٕ یاد تھاونہِ نمبر اَکھ حضرت عیسیٰ علیہ السلام اوس فلسطیٖن یا یروشلم یُس زَن وٕنہِ تہِ موٗجوٗد چھُ تٔتھۍ آس پاس علاقَس تٔتی سپٕز تِہٕنٛز وِلادت أکِس گامَس علاقَس یُس زَن ناصرا وَنان چھِ تَمی تِمَن وَنان بایبٕل منٛز وٕنکٮ۪س نِو ٹیسٹِمٮ۪نٛٹَس منٛز ژۄشوٕنٮ۪ن لوکا متی مرکز تہٕ یوحنا انجیٖل منٛز یُس سُہ ناصری لفظ ناو سۭتۍ یِوان تِم پہچاننہٕ تٔتۍ ٲس تِہٕنٛز وِلادت سپدے ییٚمہِ ساتہٕ تِم بالغ سپٕدۍ گۄڈنٮ۪تھ ٲس تِہٕنٛز پیدایشی موجدٲتی طور اللہ تعالیٰ سٕنٛز عظمت سوز عظیٖم ترین رسوٗلو تہٕ نبیو منٛز اکھ نبی موسیٰ عیسیٰ علیہ السلام پاک واز نیکوکار رُت درجہٕ دوٚد تہٕ درجہٕ بُلنٛد امہِ پتہٕ ییٚمہِ ساتہٕ تِمو اعلانہِ نبوت کٔرِتھ یہوٗدَن تِہنٛزن غلط کامٮ۪ن پٮ۪ٹھ مُتنبہ کوٚر أکِس خۄداے سٕنٛز بندگی ہِنٛز دعوت دِژ یِم یہوٗد گٔے تٔمِس مُخالِف تٔمۍ ووٚنُکھ بہٕ نہ چھُس نہٕ نوٚو دیٖن یا نوٚو مذہب ہیٚتھ آمُت کینٛہہ تہِ بہٕ چھُس حضرت موسیٰ سُنٛدُے دیٖن ہیٚتھ آمُت تٔمۍ سٕنٛدِ شریعت مُطابِق تۄہہِ تعلیٖم دِوان مگر یِمو یہوٗدو تہِ خاص کر یِہنٛدیو عالِمو تہِ یِہنٛدیو سیاست دانو تہِ کوٚر مُنظم سازِش ییٚمہِ ساتہٕ تِمو وٕچھ نوجوان طبقہٕ چھُ حضرت عیسیٰ علیہ السلامَس کُن ہیٚوان مایِل سپدُن تِمو کوٚر مُکمل اکھ سازِش تَمہِ پَتہٕ یوٚژھُکھ حضرت عیسیٰ علیہ السلامَس بہتان لٲگِتھ کِردار کُشی کٔرِتھ تِمن اِلزام تٔرِشی دِتھ تِمن ظُلم کَرُن تہٕ تِم جبرُک شِکار بناونہِ مگر اَمہِ ساتہٕ گژھِ زانُن اکھ کَتھ یہوٗدی ٲسۍ غٲلِب اکثریت یروشلمس منٛز فلسطیٖنَس منٛز روزان مگر یروشلم یا فلسطیٖن اوس نہٕ آزاد مملِکت کینٛہہ تہِ اَتہِ اوس اَمہِ ساتہٕ رومَن ایٚمپایر یہِ اوس رومَن ایٚمپایر کا حِصہٕ رومی ٲسۍ اَتہِ رومی حکوٗمت کَران تہٕ تِم ٲسۍ مُشرِق یعنی حکوٗمت ٲس مُشرِقَن ہِنٛز بَسان تِکیٛازِ سُہ اوس رومی سلطنت سٮ۪ٹھاہ ؤسی فلسطیٖن تہِ اوس تَمیُک اَکھ صوٗبہٕ اَکھ رِیاست اَکھ تہٕ تِم رومی ٲسۍ مُشرِق تہٕ اِسلیے قانوٗن اوس تِہُنٛدُے رومِیَن ہُنٛدُے چَلان یہوٗدَن اوس نہٕ اِختِیار اگرچہِ اِنٹرنَل آٹونامی ٲسٕکھ مگر قانوٗن ہٮ۪کَن نہٕ تِم نافِذ کٔرِتھ تَمہِ موٗجوٗب کیٛاہ کوٚر یہوٗدو ییٚمہِ ساتہٕ تِمو وٕچھ حضرت عیسیٰ سُنٛد اَصٕل رسوٗخ گوٚژھ نہٕ زیادٕ زیادٕ گژھُن تِمو بَنٲے حضرت عیسیٰ علیہ السلامَس خِلاف منصوٗبہٕ زِ أسۍ کِتھ پٲٹھۍ اَمہِ پَتہٕ کوٚرُکھ روٗمی بادشاہ تہٕ روٗمی حکوٗمتَس برونٛٹھ کَنہِ تٔمِس خِلاف مُقدِم عدالتَس منٛز دایر یہِ ؤنِتھ یہِ ہسا چھُ نوجوان اُکساوان یہِ چھُ تِمن بغاوتس پٮ۪ٹھ آمادٕ کران یہِ چھُ ییٚتہِ اِنتِشار پٲدٕ کران اَمہِ سۭتۍ ہسا گژھِ لالیسنیس یہِ ہسا چھُ مذہبی عقیٖدن خِلاف وَنان یہِ ہسا چھُ ییٚتہِ یژھان یہِ فساد برپا کرُن اَمہِ قٕسمٕکۍ اِلزام ترٲشی کٔرٕکھ روٗمی عدالتس منٛز یا تِہنٛدِس حکوٗمت کٮ۪ن عوانن منٛز کوٚرُکھ یہِ درخاست پیش اَمہِ پتہٕ بنے ییٚمہِ ساتہٕ تِمو روٗمین اوس نہٕ تٲریٖخ چھُ گواہ روٗمین اوس نہٕ اتھ سۭتۍ غرضٕے تِم ٲسۍ اِنٹرٛسٹِڈٕے تِمن اوس نہٕ مطلبٕے چھُ تِم ٲسۍ وۄنۍ تِمن پانہٕ ؤنۍ لڑٲے أسۍ اسہِ مت کٔر تِم مُلوِث مگر یِم یہوٗدی روٗدۍ پتہٕ یِمن نہ سا ضروٗری چھُ حضرت عیسیٰ تۄہہِ سزا دیُن تاریخ چھِ گواہ کہِ یُس زن رومُک گورنر یا اتیُک حُکُمران اوس تتھ یروشلمس پٮ۪ٹھ رومی مُشرق تٔمِس اوس ناو پیلاتس تٔمۍ چھُ تاریخس منٛز لیٖکھِتھ اِنجیٖلن منٛز لیٖکھِتھ سُہ اوس بار بار وَنان یِمن ہے مےٚ نہ چھُنہٕ اَصٕل مطلبٕے بہٕ چھُس نہٕ یژھان تِکیازِ مےٚ حظ چھُ محسوٗس سپدان یہِ عیسیٰ چھُ بے گۄناہ ماسوٗم تُہۍ چھِو أمِس ہنٛگ تہٕ اِلزام دِوان اِسلیے مَتہٕ کٔرۍتو یہِ مگر یہوٗد ٲسۍ یورٕ پریشر کٔرِتھ ایجٹیشن کٔرِتھ جلوٗسہٕ کٔرِتھ کرٛکناد لٔتھ زِنٛدہ آباد مرد آباد کٔرِتھ مُقدِمہٕ دٲیِر کٔرِتھ بیٚیہِ سُلطٲنی نام نِہاد سُلطٲنی گواہ چشم دِتھ گواہ پیش کٔرِتھ نہ سا یہِ چھُ اُکساوان یہِ چھُ فساد یژھان برپا کَرُن یہِ چھُ یژھان تۄہہِ روٗمی سلطنتس خِلاف بغاوت کَرُن یِمے اِلزامن ہُنٛد اکھ پَلنٛد کوٚرُکھ حضرت عیسیٰ علیہ السلامَس خِلاف ییٚمیُک نٔتیٖجہٕ سپُد ٲخٕر گوٚو گٔے مجبوٗر تِم حضرت عیسیٰ گِرفتار کرنہٕ خٲطرٕ
اتہ نسو گئی زان کہ یم سات گرفتار تہ سپد سہ کت من سپد حضرت تم سات سوز یہ یا رومی بادشاہ یا ام حکمران اک فوجی چھوک اک پولیس تم گرفتار کرنے خاطر مگر چونکہ تم اس ات کن حالات نش پور واقف حضرت عیسیٰ سن حقیقت تا معلوم تمہ موجب اس تم کس یہود اسک ستی مگر تم سات کس مخبر سن ضرورت اس لیے اس حضرت عیسیٰ سن اک کارکن اک ممبر اک صحابی اس زن منحرف تو منافق اس بنیمت یمس انگریز من جوڈا ونان اردوس من یہودا ونان سہ بنو مخبر تو تم پتہ سہ تم سی ملٹری پولیس ست گو سہ ام پتہ آو عیسیٰ علیہ السلام گرفتار کرنے ام پتہ یم سات تمس مقدمہ آو چلاونے عدالت رومی عدالتس من یہ نہ تم یژان رومی تمس سزا دین کہین مگر یہودی آئی بطور گواہ اس سے چھو گواہی دیوان اپزی گواہ کرک تیار چشم دید گواہ اس تیسا ون عیسیٰ علیہ السلام یت پڑھن یمک نتیج سبود کہ تم رومی مشرق اس نیسا عیسیٰ سزا دیون مگر یہودن ہندس دباو سے پرشترس تت آتے بے اتک امن امان قائم تھا خطر گئی مجبور تمس سزا دین خطر سزا سپد تمس پہ یہودن ہند سزے فرد جرم عائد کہ امس ون مطلب پھانسی تم دن سزا پھانسی ہند تو ام پتہ پھانسی ہند سزا یم سات بوزن آو تو ام پتہ اس یت قرآن سے ونان کہ یہودو وون اس دس کور قتل یا فائز مگر حقیقت گئی نم تم ناپاک منصوبن من کامیاب کی تہ تو یہ بڑی دلچسپ داستان بہ کر مختصر عرض یم سات زن آخر بعد عیسیٰ علیہ السلام اکس قید خانس من بند تو پھانس یت دنس اس پبلکلی پھانس دن اکس بڑس میدان من سولی گھر اس تی یعنی پرزن ہاؤس یتن پھانسی دن تو ام پتہ گئی ام سات کرکہ ناد اس یہود اس جلوس کڑمت یم اس یزان عیسیٰ علیہ السلام یکدم نوز بلا خاتم تم سن کرن تو اس لیے تم از اخر گئی مشرق یا رومی سپاہی تہ تہ فوج مجبور حضرت عیسیٰ گرفتار انت امہ قید خانہ من پھانسی کن پکن سہ ام پتہ سوزک یم سات نفر گئی تور سپاہ یہودی لشکر کرکہ ناد اس جلوس آ ست اخر ژائے توتنس تمہ پتہ آو عیسیٰ علیہ السلام تتنس کڑن تو عیسیٰ علیہ السلام اس کمزور شخص امہ پتہ آو پکنانہ تو ون پگہ تمہ سات گھس خیال تھون پھانسی ہند طریقہ اس یت پٹھ کہ یم سات زن حض کس پھانس کوٹ اس یت من استاد آسان پھانس کوٹ اس کن میدانس من استاد آسان تو سورے لورے یوت ات پہ یت من آسان کراس یہ یم طریقہ اس یہ پیٹھم لور سے پیٹھم لور یہ آسان کیسان ہت قید خانس من یمس پھانس اس آسان دین تمس اس امہ قید خانہ پہ یہ لور یو زن پیٹھم لور سے کہ یہ لور یت پہ لٹکان اس پیٹھم لور امس یمس پھانس آن تمس پن نکھن پہ تلن یہ اک سزا تاکہ لکھ وچن امس سچ پھانس دین اس لیے یم سات یم آئے اور امس رومی سپاہ حضرت عیسیٰ نن خطر ام پتہ تلوک سہ لور اک مطلب یت من زن دول لور اس تم تھوک حضرت عیسیٰ علیہ السلام نکھس پہ پک سہ سہ پکان پکان مگر کمزور وار وار پکان یپس یہودی کرکہ ناد جلوسن من زندہ آباد من حضرت عیسیٰ علیہ السلام متعلق کردار کشی حضرت عیسیٰ کو پھانسی دو ایک نوز بلّہ منزا ام قسمک الفاظ کرکہ ناد ہاہاکار لکھ تماش بین یہودی دچھن تو کھوور تہ ام سات اس یہ جمعک دہ جمعک دہ تو دوپہر پتک اس وقت تو بٹوار اس سپد یعنی بٹوار سپد کن تمہ دہ ہن پھانس کن دن تو ام پتہ یہود اس دن یہ گھس اس پھانس لاگن تک امہ بٹوار سپد پتہ اس بیاکھ اک بوڑ دہ یہودن زن واریاہن دہن پہ مشتمل ون تہ منانہ تس ونان پاس اوور دہ یہ تہوار تہ مناون اس لیے یہودی ونان پھانس گھس لاگن از یم سات حضرت عیسیٰ شانن پہ آو یہ تھونہ یہ لور یہ زن ہارزونٹل اس کوٹ تو پکنان حضرت عیسیٰ چھن ہیکان تیز پکت یم چھ امس ونان نہ تیز پک تکیاز یہ گھس شام بروٹھے پھانس لاگن شام پہ گھس سپد پگہ بٹوار ہند دہ شروع یم سات حضرت عیسیٰ وار وار پکان آخر گئی مجبور یم رومن سپاہ دوپ وہ کس ام پتہ یہ زن یمن یت جلوس من زیادہ کرکہ ناد حضرت عیسیٰ کو پھانسی دہ یا کرکہ ناد لاگان تمو کر امس تھپ یہ زن انجیلن من لوکا متیت مارکس انجیل من یہ لیکھت شمعون اس تمس ناؤ سی اونک رٹت دوپس سہ یسان امس گھس جلدی پھانس پکنا تیل سی کوٹ پکنا سی کوٹ پن شانن پہ سی کوٹ ہت پکان تو یہودی پکان سی زندہ آباد مرد آباد شامک وقت تتن قریب گھن ان گٹ ہوں نمودار گھن عیسیٰ علیہ السلام تو پکان مجموعس من دچھن کھپور کرکہ ناد تو مرد آباد ام پتہ یہ شمون تہ پکان بروٹھ کن یم زن یہودی زن مشرق سپاہ تم اس بیئی ملکک تک رومچ حکومت اس ست تم نش ساری فلسطینی اکی شکلہ
برابر تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أسۍ اَگرے چیٖن گژھو چیٖنی وٕچھوکھ نہ أسۍ دۄہ اَسہِ لَگَن واریاہ دۄہ تِمَن پہچاننَس اَسہِ باسان سٲری چیٖنی اَکی شَکلہِ بۄٹہٕ تہٕ ژھوٚٹ نَستہٕ یِتھ پٲٹھۍ کٔرِتھ یا کَن یِتھ پٲٹھۍ ؤٹھِتھ تی اوس مُشرِق یِمَن یِمَن رومَن لُکَن سِپَن ہُنٛد حال تِمَن ٲسۍ سٲری فَلَستیٖنی ہِہی باسان تِم زانہَن نہٕ عیٖسیٰ علیہِ السلامَس کینٛہہ تہِ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یِم پَکان پَکان وٲتۍ سولی گَرَس قریٖب ییٚتِنَس پھٲسۍ حضرت عیٖسیٰ تِہنٛدِ مُطابِق دِنہٕ ٲسۍ ییٚمہِ ساتہٕ توٚتنَس وٲتۍ سِپہَن ہِنٛز کٲم ٲس صرف عیٖسیٰ اوٚتنَس تام واتناوُن اَمہِ پَتہٕ تَتہِ کٮ۪ن سِپہَن حوالہٕ کُن یِہٕنٛز ڈیوٗٹی مۄکلے ییٚلہِ یِم توٚتنَس وٲتۍ کرٛکناتھ یُس یہُت چھُ آسان وٕنۍ گژھِ پھٲسۍ اَنہِ گوٚو ہیوٚتُن جلدی جلدی گژھُن ییٚمہِ ساتہٕ توٚتنَس لُکھ تہِ چھِ پَکان سۭتۍ سۭتۍ یِمو کوٚر یِم حوالہٕ تہٕ یِمن ڈیوٗٹی سِپہَنَس تِم درٛاے پَتھ کُن تِمو پَکنٲے تِمن تہِ چھَنہٕ پہچان پوٗرٕ روٗمیَن فوجَن تِمو وٕچھ لوٗر کٔمِس تہِ نَکھَس پھیکِس پٮ۪ٹھ تِمو کٔر أمۍ سٕے تھپ دوٚس پَکس تہٕ پَکناوان چھِ شاید چھُ عیٖسیٰ تہِ وٕنہِ علیہ السلام تٔمِس پَتہٕ پَکان ییٚلہِ برونٛٹھ کُن وٲتۍ اَمہِ پَتہٕ گوٚو کرٛکناتھ ییٚمِس نَکھَس پٮ۪ٹھ تِکیازِ رٮ۪وایت اوس نہ ییٚمِس نَکھَس پٮ۪ٹھ یہِ ہارِزَنٹَل لاین آسہِ یُس زَن کوٗٹِس لاگنے یِتھ پٲٹھۍ سُے چھُ تَمہِ سۭتۍ پھٲسِن یِمو روٚٹ شَمون چھُ کھول تُہُنٛد خصف آسہِ تہٕ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ چھُ کرٛکہٕ دِوان یہِ چھُ وَنان فَلَستیٖنی زَبٲنۍ منٛز روٗمیَن منٛز چھِ فَلَستیٖنی زَبٲنۍ منٛز پَسنٛد یَتھ منٛز چیٖنی یا سَمٕجھ یِوان یَتھ منٛز چیٖنی کَرو چیٖن چیٖن پان پان اَسہِ باسہِ سارنٕے ہِنٛز بوٗلۍ کُنی تہٕ سُہ چھُ وَنان ہَتا بہٕ نہ چھُس نہٕ ذرا واوٲلا کَران یِم چھِ سونٛچان روٗمی سِپاہ یہِ چھُ اَمہِ موٗجوٗب وَنان تِکیٛازِ اوٚتَن تامَتھ اوس بہادُر بَنیومُت یا مےٚ خٲلی پھٲسۍ مےٚ چھُنہٕ پَرواے کینٛہہ وۄنۍ ییٚمہِ ساتہٕ پھاسہِ کُٹ وۄنۍ ہیوٚتُن کھوژُن اَمہِ سۭتۍ کیٛاہ سَپُد تِمَن پٮ۪ٹھ سَپُد تِم دَپان نہ أنِن یہِ چھُ دِوان کرٛکہٕ اَتہِ چھُنہٕ مانان کِہیٖنۍ اَتہِ چھُ أتھۍ وَنان نہ یہِ چھُنہٕ أتھۍ وَنان یِہوے چھُ أڑۍ یَپٲرۍ کرٛکناتھ لَگان دوٗرِ پٮ۪ٹھ یِم یہوٗدی جمع جلدی یُس کو پھاسہِ پٮ۪ٹھ چَڑاو جلدی چَڑاو ٲخٕر زَبردستی آو یِہوے پھاسہِ کھالنہٕ یُس پیش پیش اوس اَتھ کرٛکناتَس منٛز پھاسہِ کُٹِس کھالنہٕ عیٖسیٰ علیہ السلام گٔے روانہٕ یوکُن الحمدُاللہ اللہ تعالیٰ بَچٲے تِم کھٲلِن پانَس کُن ییٚتِنَس تہِ یِوان وَنہٕ وَقاو لِہِم بیٚیہِ یہوٗدَن ہُنٛد یہِ وَنُن اِنا قتل نہ مسیح ابن مریم کہِ اَسہِ کوٚر مسیح عیٖسیٰ ابن مریم قتل رسول اللہ یُس اللہ تعالیٰ سُنٛد رسول اوس حقیٖقت چھِ وَما قتلوہُ تِمو کوٚر نہٕ سُہ قتل وَما صلبوہُ قتلٕے یوت نہٕ قۄران چھُس بیٛاکھ کَتھ وَنان تِمو ہیوٚک نہٕ سُہ پھاسہِ کھٲلِتھ یہِ نہٕ تٔمِس آیہِ ہیٚکہِ نہٕ پھٲنٛسۍ دِتھ کینٛہہ تہِ وَم صلبوہُ گوٚو عربی زبٲنۍ منٛز تِمو ہیوٚک نہٕ سُہ پھاسہِ کوٗٹِس پٮ۪ٹھ کھٲلِتھ تہِ تِکیٛازِ پھاسہِ تَمہِ مطلب یُس پھاسہِ کوٗٹِس کھوٚت سُہ اوس نہٕ عیٖسیٰ کَم از کَم کینٛہہ تہِ تہٕ اَتھ مُتعلِق چھِ مُختلِف واقعات اَکھ واقع چھُ یہِ تہِ یِوان بیان کَرنہٕ اِسلٲمی رِوایتہٕ مُفَسرَن واقعاتَن منٛز ییٚمہِ ساتہٕ مُخبِر اَکھ ہٮ۪تھ گٔے تِم قٲد خانَس منٛز عیٖسیٰ علیہ السلامَس اَننہٕ خٲطرٕ ییٚمہِ عیٖسیٰ ووٚنُکھ یِہوے چھُ عیٖسیٰ أنِن ہیوٚتُکَن تٔمۍسٕے گٔے عیٖسیٰ سٕنٛز شَکٕل یہِ تہِ چھُ اَکھ رِوایت بیٛاکھ واقع سُہ یُس مےٚ عرض کوٚر تہٕ یِتھ پٲٹھۍ ناو تہٕ قۄران چھِ وَنان وَقاولِہِم بیٚیہِ یہوٗدَن ہُنٛد یہِ وَنُن اِنا قتل نہ مسیح عیٖسیٰ ابن مریم کہِ پٔزۍ پٲٹھۍ کوٚر اَسہِ قتل مسیح عیٖسیٰ ابن مریم رسول اللہ اللہ تعالیٰ سُنٛد رسول مگر حقیٖقت ٲس یہِ وَما قتلوہُ تِمو ہیوٚک نہٕ سُہ قتل کٔرِتھ وَما صلبوہُ بیٚیہِ ہیوٚکُکھ نہٕ پھاسہِ کوٗٹِس کھٲلِتھ تہِ وَلاکِن شُبہِ حالہُم بٔلکہِ پیٚیہِ تِم شَکَس منٛز وۄنۍ اِن الدیٖنَک تَلفُ فی وۄنۍ یِم اَتھ معاملَس منٛز اِختِلاف کَران چھِ تِم دَپان ہَسا پھٲسۍ آیہِ تِمَن عیٖسیٰ علیہ السلامَس دِنہٕ یَتھ منٛز عیٖسایہِ تہِ شامِل چھِ یہوٗدو چھِ یہِ تسلیٖم کَران تَتھ مُتعلِق وَنان فی لفی شَک یِم تِم چھِ اَتھ مُتعلِق شَکَس منٛز مالہُم بِہِم علم تِمَن چھُنہٕ اَتھ مُتعلِق علم چھُنہٕ ثبوٗتٕے چھُنہٕ علم چھُنہٕ اِلت تہِ وازَن بٔلکہِ چھِ تِم وَہمہٕ گُمانَس تہٕ اندازَن پٮ۪ٹھ یقیٖن کَران وَما قتلوہُ یقیٖنا یقیٖنَن کوٚر نہٕ تِمو عیٖسیٰ علیہ السلام قتل کینٛہہ تہِ تہٕ نہ ہیوٚکُکھ پھاسی کھٲلِتھ بٔلکہِ بَر رفع اللہ علی الیہ اللہ تعالیٰ ہَن کھول سُہ پانَس کُن اللہ تعالیٰ ہَن کھول پانَس کُن اَتھ مُتعلِق چھُ حدیٖث سٕنٛز روشنی منٛز قۄران شریٖفَس منٛز چھَنہٕ وضاحت کینٛہہ تہِ تہٕ حدیٖث سٕنٛز روشنی منٛز تہِ چھُ اِجما اَتھ پٮ۪ٹھ مُسلمان ہٕنٛز غالِب اکثریت اِبتِدا پٮ۪ٹھ روٗز اَمہِ قایِل کہِ یہِ رفع یُس زَن حضرت عیٖسیٰ سُنٛد کھوٚت یہِ گوٚو جِسمٲنی تہٕ روحٲنی کھٔر اللہ تعالیٰ ہَن عیٖسیٰ علیہ السلام پانَس کُن وَقان اللہ عزیٖزَن حکیٖمہ تِکیٛازِ اللہ تعالیٰ چھُ یہِ غالِب تٔمۍ سٕنٛز قانوٗنَس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ غالِب سَپدِتھ تٔمۍ سُنٛدُے قانوٗن چھُ ہر کُنہِ چیٖزَس پٮ۪ٹھ غالِب تہٕ حکیٖمہ تٔمۍ سُنٛد ہر کانٛہہ اِقدام چھُ حِکمَتَس پٮ۪ٹھ حِکمت مُطابِق ییٚتہِ زَن قۄران شریٖف ووٚنمُت سورہ آلِ عمران اگر تُہۍ یاد آسہِ تَمہِ ساتہٕ پوٚر اَسہِ وَما کَرو وَما کَر اللہ یِمو یہوٗدو کَرِ حضرت عیٖسیٰ علیہ السلام خلاف ناپاک سٲسۍ منصوٗبہٕ بَنٲیِکھ وَما کَر اللہ اللہ تعالیٰ تہِ اوس پَنٕنۍ منصوٗبہٕ بَناوان حضرت عیٖسیٰ سٕنٛدِ اَمہِ قتلہٕ تہٕ پھانٛسہِ نِش بَچاونٕکۍ بیٚیہِ تٔمِس تھوٚد بوٚڑ مقام عطا کَرُن وَما کَرو یِمو یہوٗدو کَرِ سٲسۍ ناپاک سٲسۍ وَما کَر اللہ اللہ تعالیٰ تہِ بَنٲے پَنُن منصوٗبہٕ وَاللہُ خیر الماکریٖن تِکیٛازِ اللہ تعالیٰ چھُ بوٚڑ منصوٗبہٕ ساز اِسلیے گٔے یِم ناکام یہوٗدی مگر یہوٗدو ہیٚچھ حضرت عیٖسیٰ پھٲسِتھ یا تٔمِس قتل کٔرِتھ کِہیٖنۍ مگر تٔمۍ سٕنٛدِ قتلُک
الزام کھوت تمن سہ جرم گو تمن پہ تاز تہند پنہ عقیدہ مطابق یا تہند چشم دید زن تم واقعات ونان تمو تمو کور سیلبریٹ تمو کور جشن منوک اس دیت عیسیٰ علیہ السلام پھوس گو تم مطلب یہ جرم کھوت تمن یل زن اللہ تعالیٰ حضرت عیسیٰ پنہ قدرت ست بچو مگر حضرت عیسیٰ سن قتل یا پھانسی ہند جرم گو یہودن پہ نافذ یمک نتیجہ سپد تم ذلیل خوار رسوا منتشر تتر بتر منحدم تہند دین تہ تہند یا کیا سہ عمارات تہ تہند بیت المقدس تہ تہنز کتاب تہ سپد سارے تحس نس یمک نہ کن جائے وجود پتہ قائم رود تو یتنس امچی حقیقت بیان سپدان وما قتلہ یقینا بلکہ تم یقیناً کور تمو سہ قتل بل رفعہ اللہ الیہ بلکہ اللہ تعالیٰ کھول سہ عیسیٰ علیہ السلام پانس کن تھوت تو بوڑ مقام کورنس عزت شرف کورنس اتا یہودن ہند ناپاک سازی تھوک محفوظ تکیاز اللہ تعالیٰ غالب قوت وول حکیمہ تم سن ہر کانہہ حکم تو فیصلہ حکمت کیو تقاضہ مطابق تو اس کرو آج اختتام ات سیت اگر چہ بیان سپدیو اس پر روز آیت نمبر اکھ دوہٹ تام تکیاز درمیان مز عیسیٰ علیہ السلام سند امی واقعہ آخری واقعہ تات مز سپز وضاحت اس لیے آیت نمبر اکھ اروَنزاہ پہ کور اس اختتام اختتام ان شاء اللہ آئند پر روز آیت نمبر اکھ کنہٹ پہ مزید صدق اللہ العظیم و صدق رسولہ النبی الکریم والحمد للہ رب العالمین والسلام علیکم